السلام علیکم آل فرینڈ۔ اگر تۄہہِ زندگی منٛز زانٛہہ ٹرٛوٗ لَو کوٚرمُت چھُو نا، تیٚلہِ کٔرۍزیو تنہا شوکتٕنۍ چینل سبسکرایب، بیٚیہِ دبٲیزیو بیل آیکن، کیٛازِکہِ یہِ چھِ دِل پھٕٹمٕتٮ۪ن خٲطرٕ یہِ چینل۔ یور چھِ دِل پھٕٹمٕتۍ یوت یِوان۔ ؤلِو بوزو أزِچ سیڈ شاعری۔ السلام علیکم۔ ہیلو جان۔ وَن سا۔ جان، میں ایک بات بولوں؟ ہاں، بولو۔ آز کل کیٛاہ چھکھ وۄنۍ آسان کران؟ کِہیٖنۍ نہٕ۔ بولو نا اب جان، پلیز، تجھے میرے مرنے کی قسم ہے۔ محبت تہٕ بھروسہٕ ورٲے چھَس وۄنۍ ہر کینٛہہ کران۔ برداشت، صبر، ہوش تٔمِس بے وفاہس ڈلہِ، لاش میٲنۍ ییٚلہِ سُہ وٕچھِ۔ برداشت، صبر، ہوش تٔمِس بے وفاہس ڈلہِ، لاش میٲنۍ ییٚلہِ سُہ وٕچھِ۔ کفنہٕ تُلہِ تھوٚد بٕتھِ پٮ۪ٹھ مےٚ، کفنہٕ تُلہِ تھوٚد بٕتھِ پٮ۪ٹھ مےٚ، وٕچھِ کمہِ پیارٕ سان مےٚ۔ مگر یِم أچھ آسن مےٚ بنٛد، یِم تنہا وُمرِ بے وفاہن ودناین۔ زِندٕ پانہٕ چھَس بہٕ سارنٕے کھران، پنٛنٮ۪ن تہِ تہٕ وۄپرَن تہِ۔ زِندٕ پانہٕ چھَس بہٕ سارنٕے کھران، پنٛنٮ۪ن تہِ تہٕ وۄپرَن تہِ۔ نَکھٕ ییٚتہِ چھِ دَکھلایان سٲری، سٲری چھِ بے یار آسان۔ ییٚلہِ مرنہٕ تنہا تمام ودناوَکھ۔ یہِ چھُ میون وعدٕ ژےٚ سۭتۍ۔ مٔژ تہٕ دیوان وَنان مےٚ سٲری، مٔژ تہٕ دیوان وَنان مےٚ سٲری۔ چانہِ موٗجوٗب ترٛٲیِم سٲری، چانہِ موٗجوٗب ترٛٲیِم سٲری۔ ژٕے ہا درٛاہُکھ دھوکہٕ باز، یارٕ میانہِ دِل قرارٕ، آز یہِ پھیٖرِتھ ژٕے۔